میر شمس الدین عراقی تو تم سن ذریات، میر سید علی حمدانی تو تم سن ذریات، سرکار آیت اللہ آغ سید مہدی، آغ سید محمد، آغ سید احمد، آغ سید یوسف، آغ سید مصطفیٰ، آغ سید حسین، شہید آغا سید مہدی تا آغ سید محمد فضل اللہ، مولوی جواد انصاری، مولوی افتخار انصاری، مولوی مصطفیٰ انصاری اسان، یم تہ سن علماء، فقہا، فضلا، مصنفین تہ ذاکرین یم دنیا رخصت گمت چہ تہند ناو، صدر اسلام پٹھے ازکس دمستانیتھ یم بے گناہ مارنائے، شہید کرنائے، شہدائے کربلا ہند ناو، اسیرانی کربلا ہند ناو، شہدائے ایران، شہدائے عراق، شہدائے فلسطین، شہدائے یمن، شہدائے بحرین، عالم اسلام کن شہدان سان، شہدائے کشمیر کن ہند ناو، یم جناب زینب سندس حرمس پاس بینی کران کران سن عزیز جوان مدافعان حرم شہید گئی، تہند سردار تو سانین دلن ہند دلبر سردار قاسم سلیمانی تو تسند با وفا ساتھی تہند ناو، آز برسی شہید آیت اللہ باقر نمر سنز تسند ناو تے، بے اوس پرس یمی دو بحر پایوک آیت اللہ تو بلکہ رہبر معظم سند دچن اتھ آیت اللہ مصباح یزدی تہ برحمت حق گمت تمن تش آز برسی تم سند ناو تہ، تو مخصوصاً امام خمینی رضوان اللہ تعالی علیہ سند ناو پرو سورہ مبارکہ فاتحہ. بسم اللہ الرحمن الرحیم، الحمدللہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اهدنا الصراط المستقیم، صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین. بسم اللہ الرحمن الرحیم، قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن له کفوا احد. بسم اللہ الرحمن الرحیم، قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن له کفوا احد. بسم اللہ الرحمن الرحیم، قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن له کفوا احد. کذالک اللہ ربنا، کذالک اللہ ربنا، کذالک اللہ ربنا. اللہم اغفر للمؤمنین والمؤمنات والمسلمین والمسلمات، الاحیاء منهم والاموات، تابع بيننا وبينهم بالخيرات، انك مجيب الدعوات، انك على كل شيء قدير، برحمتك يا ارحم الراحمين. بار دیگر امام زمان سند تاجيل ظهور باپت تا سند خوشنودی تو سلامتی باپت سوزو باواز بلند اخ صلوات. اللهم صل على محمد وآل محمد وعجل فرج. اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، والصلاة والسلام على اشرف الانبیاء والمرسلین، سیدنا و حبیبنا و طبیب نفوسنا و شفیع ذنوبنا بالقاسم المصطفی محمد. وعلى آله الطيبين الطاهرين، ولعنة الله على أعدائهم إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. قال الله تبارك وتعالى في القرآن الكريم، بسم الله الرحمن الرحيم، انما يريد الله ليذهب عنكم الرجس اهل البيت ويطهركم تطهيرا.
كل وليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل الساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوى وتمتعه فيها طويلا. İlahi Parvardigara, Behekki Muhammed, Ali Muhammed. Yem o yem majlisun sanz kor, sokhane dirhame kademe yat majlis lor bor. Khudaya Fatime Zahra salamu alayha sinin dostların sit kor mashur. Bevaste Fatime Zahra salamu alayha sin hajat het kor hajat rawa. Vast chi Muhammad ale Muhammadun sin mushkilat kar asan, sin karz kar ada, sin jawan rashuk azhar bala. Az sharr shaitan, az sharr düşman az şerri hızdan tavdar aman. Cenab-ı Zahra selamullahi aleyhi hasinin cevanın unçi vasıtı yetenim hızır cevan ya talak ısmazıyım cevan. Sani kom kis pratik is cevan asan indis ilmas rizkas rozgar askar bar askar berkat. Parvardigara talib ilman kar ilmuk baharata. Sahibi ticaretan hindis ticaret askar berkat. Sahibi ziraatan hindis ziraat askar vusat. Parvardigara gara ya jamas maz agar kam be aulad mad nazar im be aulad multamisino maz im be aulad sanitim marni koriyum mevç çandan samr çandan avladı salih çandan khudaya bi vaste fatime zahra avladı salih karukata yeman avlad dit mucit man tha avladun hun sahibahal avladun de malis maj hun avladı salih ban nuk tawfik ata parvardigar ya jamas maz agar ka mariz mad nazar mariz momin multamisin mazim mariz garant hospitalan mazim bemar bi vaste sayyida fat Fatima Zahra salamullah alayha şefai kamil şefai acil karata sanen ruhani cismani amrazan kar pan lutf kar mugdava parvardigar imam zaman askar izn faraj ata tasin didar sid kar san chashm pur nur ajd tasund haqiqi yaru yaver banuk tawfiq ata parvardigar tasun naib barhak sayyid ali khamnai thun moyyid mansur tamam ulama فقہ مجتہد ہت صحت سلامت عزت شرف کام یہ بھی تو طول عمر کا رکاتا تین دشمن عالم اسلام ایک دشمن مسلمان ہیں دشمن کا رکنی استنابود امریکہ اسرائیل رسوا کرت کا رکنی استنابود پروردگار شہید باقر نمر سند قتل آل سعود کا رکنی سنابود پروردگار عالم اسلام اسکر امنیت اخوت ترقیت برادری آتا پروردگار ایمن عزیزن از وحر وحرچ سردار قاسم سلیمانی شہید آیت اللہ باقر نمر آیت اللہ العظمہ مصباح یزدی سین اسلاف اموات گزشتگان زویل حقوق حد کرک داخل جنت قبر کرک محمد و آل محمد نور سید پر نور احسان کرک تون شفاعت روزی پروردگار اسوان عاقبت کرز محمود یم دنیا نیز با توب با ایمان پروردگار عالم اسمز یمت ظلم اسمز ہنا امت مظلوم بپاس مظلوم کربلا ایسی کشنن مظلوم انسان کر یم ظلم نش نجات نصیب بحرمت اخ صلوات اللہ ہم صلی علی محمد و آل محمد سٹھا شکر گزار چھس ایمن عزیزن ہند یمو ایام فاطمیہ دیدی فاطمہ زہرا سلام اللہ علیہا سند شہادت کین دوہن یمن مجلسن ہند سانز کور چونکہ دیدی فاطمہ زہرا سلام اللہ علیہا سند شہادت حوالہ چھ اسہ زکول اکھ چھ پانچ ست دوہ گزرے بابس پتہ بیاکھ چھ تری ریت گزرے بابس پتہ پانچ ستم دوہ اوس جمید الاولک تروہم
یوان تہ الحمدللہ تتھ منز تہ آس مجلسن ہند اہتمام جائے جائے آس مجلس تہ تہ آسنو کتن یت تہ یت امام بارس منز تہ وعلیکم السلام مجلسن ہند مرثین ہند انعقاد کورمت تہ انشاءاللہ خدا روزن رضی یم تہ سن مراجع اعظام ونکس موجود چھ خود رہبر معظم تہ چھ سٹھاہ تاکید کران کہ یہ گوس نہ روزن مختص تہ منحصر یمنی دون دہن پیٹھ کیا کہ ترواہ جمید الاول یا تر جمید ثانی نہ بلکہ یم ات درمیان یم دہ چھ یمن تھو پور ناو ایام فاطمیہ تہ یمن ایامن منز گژھ دید فاطمہ زہرا سلام اللہ علیہا سنز معرفت کسب کرنے باپت مجلسن ہند مرثین ہند معرفت کن مجلسن ہند سنز تو ام باپت چھ سٹھا شکر گزار یمن عزیزن ہند یمو یم مجلس ہند سنز کور تہ یس وچھان الحمدللہ یمو عزیزو باقین یمن دوستن تہ دعوت دیتمت چھس تت مے باسان بندے حقیر یوت چھ سراپا تقسیر تہ ادنا طالب علم تہ انشاءاللہ ازکہ پیٹھ چھ آغاز تہ انشاءاللہ تہ تھیو نہ میانس مجلس کن نظر کی کہ تیژہ معرفت گئی نہ حاصل تیوتہ شاید وقت یوت رو تو ان شاء اللہ پگہ پیٹھ تہ کرو تھی اتھے کن بھرپور یمن مجلسن من شرکت تو خراج عقیدت کرو دید فاطمہ زہرا سلام اللہ علیہ یس تہ وابستگی یس تہ محبت یس تہ انس تمس بادشاہ بائے سیت چھو تمک کرو اظہار تہ ان شاء اللہ یمن علماء نش یمن فضلاء نش تمن سرورن نش کرو استفاد تو بندے حقیرس تہ ذمہ داری چونکہ سردار شہید قاسم سلیمانی سند شہادت تہ شب زاس کنوہ کہ 3 جنوری آیو سون یہ دلن ہن دلبر سردار قاسم سلیمانی وقت کس شیطان درند تو بلکہ دہشت گرد ٹرمپ تو ٹرمپ سند ٹیم ذریعہ سحر کے موقع شہید کرنا تو یمو عزیزو دی ذمہ داری کہ ولو وچھو یت مجلس مز کہ اس یہ سردار قاسم سلیمانی سانن دلن مز جائے کڑت گو کیا وجہ چھ کیاز گو یہ سانس دلس مز جائے پید کرت نہ تہ تہ مے یوت البتہ کم اعتبار اہل بیتن ہند دوست دار شی پنس پانس ونان ایرانس سیت بہرحال اخ سو عقیدت گوڈ پٹھ روزم سن بچہ ون آسان ماجن ہزن کچھن منزی تم ایرانک سہ محبت دلن مز نپان مخصوص ان پہ انقلاب برپا گو انقلاب اسلامی برپا گو تمے اعتبار کن نہ کھ وجہ نہ انشاء اللہ سہ وجہ یسو مجلس مز ورت تو سہ وجہ چھ تیت وجہ کنس تہ یہ اس نہ قاسم سلیمانی رضوان اللہ تعالی علیہ سیتی یوت مخصوص کی تہ مز تک کھا بندے حقیر تہ یہ مقام قصب کرت یہ منحصر بے فرد کی یہ اس نہ کھا تیت شخصا تو سہ درو یم دنیا تو باب گو بند نہ ام یت قصب کور ام یت ناو کمو ام یت تھود رتبہ حاصل کور سہ ناگ ونکس تہ وزان اس تہ ہکو تمہ ناگ سراب سپدت پانس ست کرو سوال تو انشاء اللہ یم بہ فقرات ون تم آسن تہندین تمن ذہنی جوابن تعید تھی تہ ونو آ یمو چیزو ست اس قاسم سلیمانی خوش کران بندہ حقیرس ایرانس مز دہ بہ وری گمت مگر مے وچھن یہ سردار زانہ تہ پنو اچھو کی تو مگر الحمدللہ یمو اچھو وچھمت آسہ یہ ژہ تمو تمن امس سیت عقیدت یوتہ تم امس مانان انشاء اللہ تمس تمہ کھت کم آسو نہ اس تہ عقیدت تھاوان کی تمہ کھت آس نہ اس تہ سو جوش جذبہ تہ ول ول کی بندہ حقیرس سعادت تمہ دہ 3 جنوری یاد چھم کہ تھی غیرت مند جوان تھی ماگمک ماشاء اللہ تم بہادر جوان یمو تمے دہ روز جمعہ اس تو جمعہ پتے گو
تظاہراتن ہند درائی امام بار پیٹھ خود جمعہ مکلے تھی ساڑی کی تانیت آخ بیاخ تھی گو زنیا تو زن چھ باسان رات بلکہ رات اوتان اسو سونچان بلکہ چھ باسان زن اس اد تو ونکس شامس بہت شامچ مجلس کران کیاز کہ فرصت چھ کمر صحاب یت کن عبر چھ ژلان تتھے کن چھ فرصت تہ نیران فرصت چھن روزان کیا یم زوری جوگ چھن کیا زساس کنوو تو وہ گو آکوری اکو گو زساس کنوو پیٹ وہ ہستان آکوری وہ پیٹ اکو ہستانت آز شمائن جنوری یعنی یم یو کن گئی ستر یم وری سٹارٹ تو ٹاٹو عزیزو آت فرصت اس منز یتھ کن ایم عزیزن حاصل کور یہ مقام کہ اچھو وچھن مگر شاید واریاہ تم انسان یم انسان اچھن وچھان ات ماگم بازرس منز یمن ماگمس منز عزیزن کہن دکان چھ ساس بدی جوانن آسن یم وچھان لکن آسن یم وچھان پتہ آسہ تم سری تہنز تصویر اچھن برونہ کن روزان پتہ آسہ تہند مائے تو محبت دلس منز بلکہ واریاہن دکاندارن آسن تم خریدار یم ہمیشہ امسی نش آسن پریفر کران ہون تو مگر مائے محبت آسن کیا یعنی چھری اچھو سیت وچھن لگاؤ گسن چھن کات کیا بلکہ زیادہ کمال چھ وچھمت فوٹو علاوہ چھن پائی ناو علاوہ چھن پائی علمو نش بوز چلو بہرحال یم وسیلہ چاہے سوشل میڈیا اس چاہے ٹی وی اس چاہے یم ابزار اس یمو ذریعہ پرکھو نت چھن وچھمت کیا مگر اعلیٰ ترین عہدس پہ شاید اگر فرصت آسہ کیاز کہ مقدم تہ چھ بیان کرن یہ نیت الحمدللہ باقی عزیز تہ کرن خاصتہ نا خاصتہ بندہ ہیکہ رشم عنوانی فاطمہ زہرا سلام اللہ سندس سیرتس منز قاسم سلیمانی بیان کرن تو باقی عزیز تہ مثال ذریعہ بے کن ذریعہ کت یی تو البتہ گوش یتھی ہر یتھی جواہر یتھی عظمت ول انسان چھن جلدی یوان پرزناونہ وری واد لگان یتھ کن رہبر معظمن وون ام کور ثبت تاریخس من پنن پان ہت بد وری لگان ام سن ذات پرزناونہ خاطر ام سن شناخت پید کرنے خاطر تو مونم شاید یا کن جائے مگر آز یم فوجس مز نہ ایران کس فوجس مز تمن اس تسلیم گوڑے یم ونکس سپر پاور پنس پانس ونان چھ یہ امریکہ ایسن یہ رشیا ایسن تتہ تم بڑن عہدن پیٹ ات فوجس مز سرکرد چھ تم تہ اعتراف کران آز سردار قاسم سلیمانی سند ام شجاعتک ام بہادری ہند یہ کمال کمال چھن پنن دوس خاصتہ نا خاصتہ نہ حض چلو سید عابد آو اس امس سی عقیدت یہ کیا ون کیا ون اس تھوس کان یہ چھ کمال کمال چھ اگر خدا رچھن کان آسن دوس تھوان کنس سی آسن پرزان کنس آسن سو پیر مریدی تم پت دی سو داد نہ ام سنز کات اس منطقی کات ام سند طریق اس اصول ام سنز روش اس من پسند یہ ٹوٹ گسان یہ انسانس کمال تو ہت کن خوش آمد ونن ول خوش آمد کران تو تب تل بمانت تو ووت ات کمالس تو مگر ٹاٹو عزیزو یہ کیاز ووت ات کمالس یہ کت کن ووت ات کمالس ام خاطر تہ پنس پانس پرسن آیا یہ اسا منحصر ام سند خاطر نا سہ مقام مقام عصمت تھومت گوڈنیتھ ایمے معصومین یا پیغمبرن تو ایمے معصومین تمہ علاوہ چھ کانہہ تیتھ منصبا یوتتھ نم واتھ ہیکو کہین عصمت چھ سہ چیز آ انسان ہیکہ واتھ تتھ مقامس کہ سہ کر نہ گنا کہین تہ آیت اللہ بہجت رضوان اللہ تعالیٰ علیہ سن شاگرد چھ ونان اس وون پنن استادن نجفس منز اس اخ عام دکاندار تمس اس نہ مکروہ تہ سرزد گسان ین پیٹھ تکلیفس ووت یعنی یل پندہ وہر گو پندہ وہر گسن پتہ اس نہ تمس
البتہ ونان چھ حرام اوسن کران یعنی کہن حرام گوسن تہ کہن واجب گوسن ترک پتہ زہرن چھ آیت اللہ مزبایز دی ونان تہ بلکہ آیت اللہ بہجت اوس ون بالین گسنے تہ بالین گسن بروٹ اوس ن کہ مکروہ تہ انجام دیوان یس ن مکروہ انجام دی سہ کرہ حرام قطن آیا ون اوسا یہ معصوم آ گنہو نش اس پاک مگر اس عصمت تقاض نا سون مجتہد عصمت کس مقامس واتان سہ خدائی منصب سہ خدا تفویض کران سردار قاسم سلیمانی اس تخت پہ کی گو اس ہکو سن جوان تہ ہکن یہ کرت آیا سردار قاسم سلیمانی سندس اتھس مز اس گن آیا ام گنن کور یوتہ پاپولر تو نا تیل پز ہن اس آز مجلس برگزار کریں کیا گن یتن تی تک ہت بز ایجنسی پتہ نا لوکل ایجنسی انٹرنیشنل ایجنسی تی حسرت گوڈ اگر بازرس مز وچھو شرین ہند خاطر گنن تماش کیا سہن امہ علاوہ لکٹ گان بوڑ گان لیزر گان کستان گان کہتان گان ترمت یوان یہند یہ بازرن مز تو مذمت گنس برابر چھن ونکس کن چیز مذمت گسان امریکہ پکان اتھ پہ تت بجہ بجہ کمپنی تم امنیشن کمپنی مگر ساروی کھت ونکس پرچم دار اس ونان دہشت گرد دہشت گرد یہ چیز یہ ووم ضمنی کہ آیا امس اس گن اتس کت من سان شرین سان جوان خوش کران یہ نا اس دمو نا اجازت امیک کی سان جوان تمچ ضرورت کی تو البتہ کی گوش مان تمک مطلب کیا سر بیان گو تیو ذہنس من ام سوال جواب پد کہ قاسم سلیمانی کیا مے ٹوٹ قاسم سلیمانی کیاز کڑ سانن دلن مز جائے اکھ مبلغ اس ایرانک شو تو ونکس بیلجیکس مز آسان سو دپان یت اکثر غیر مسلمان یم اسن قاسم سلیمانی سند ناو تہ زانان کہین مگر ین پٹھ قاسم سلیمانی شہید کورک تن پٹھ یو سوشل میڈیا ہس پٹھ بیلجیکس منز ٹرینڈ چھ سو چھ قاسم سلیمانی سنز یم چھ زانن یسان یہ کس اوس یہ کیا اوس ام سنز نجی زندگی کیا اس ٹاٹھو عزیزو تم چھ بے خبر تو چھو نہ بے خبر انشاءاللہ یس بہ ونی یم کت ون تو تہ کرو تائید تہند دل تہ دی جواب مگر ژھانڈو پنہ جائے کہ نہ مے کیاز چھ یہ ٹوٹ شکل اس اصل وردی لگت اوے اسا ٹوٹ چونکہ مے وچمت یہ کمانڈر ہت بد سوالن ہیکن جواب اسیت تہ تہ دیو تمن جواب مگر ات سوالس جواب دن برو اس مے وون یہ تہ گو مقدمہ اس ونو مقدمہ سیت بیاکھ اکھ مقدمہ اس بیان کرن چھ ضروری سہ چھ یہ کہ ٹاٹھو عزیزو اگر اس دنیا ہس مز کن تہ چیزس پیٹھ نظر تراوان چھ کانہہ تہ چیز اگر اس وچھان چھ چاہے یم کلی کٹ ایسن چاہے یم جانور ایسن چاہے یم کانہہ تہ زی حیات امس حیات چھ یہ وچھان ایسون یمن چھ دوئی قسم چہ ایکشن یا ریئیکشن آسان اکھ چھک جذب آسان کشش آسان بیٚیہِ چھُکھ دفع کرُن دوٗر کرُن ژلُن آسان جذب کیاہ چھِ کران کانٛہہ تہِ دوٚپُم فرق چھنہٕ کِہینۍ یہِ تُہۍ انسان رٔٹِوُن یہِ تُہۍ حیوان رٔٹِوُن یہِ تُہۍ کُلۍ کٔٹۍ رٔٹِوُکھ یُس تہِ تُہۍ زی حیات وٕچھُن زٕ چیٖز چھِ أمِس منٛز یا چھُ کانٛہہ چیٖز جذب کران نتہٕ چھُ کانٛہہ چیٖز پانس نِش دوٗر کران جذب کتھ چھُ کران یُس أمۍ سٕنٛدِس مِزاجس مُلٲیِم گژھِ یُس أمۍ سٕنٛدِس مِزاجس رلہِ یُس أمِس گُوارا گژھِ تۭر چھنہٕ اسہِ گُوارا گژھان کِہینۍ تۭرِ نِش ژلنہٕ باپتھ کیاہ چھِ اکثرن چھو تۄہہِ کانٛگٕر اکثرن چھُ لِباس زیادٕ پہمتھ لیکھِتھ کیازِ اسہِ چھنہٕ تۭر بدنس گُوارا گژھان وۄنۍ چھِ تۭرِ نِش ژلان کپٲرۍ ژلو دارِ کِنۍ ژلو دروازٕ کِنۍ یی نہ پلو لاگو زیادٕ کمل تراوو کانٛگٕر تپو ہیٖٹر تھاوو تہٕ بہرحال کانٛہہ نتہٕ کانٛہہ تِژھ
چیز استعمال کران یم سیت اس تیری نش بچان کول کوٹ یمن تشو ایم سند خاطر چھ گوارا آکسیجن تراون کاربن ڈائی آکسائڈ نیون یس شاہ تراوان یہ تہند خاطر شاہ یس تم شاہ تراوان سہ سان خاطر شاہ والن گو یہ تہند خاطر حالانکہ اگر کلین مز تک کل تم اعتبار اگر نا ات آفتاب برابر سہ حرارت وچ کہین یہ جلدی ہوکھان کل اگر وچھون تھی وویون کن جائیں سائے ہوت مگر جائے تھوس کہ ات پی انڈائریکٹلی آفتاب لائٹ سہ کڑ پن لنگ پن پان تپری یپری آفتاب لائٹ آز آفتاب لائٹ ام سند خاطر ضرورت جانور تھی کن اس چیز جانورس کھین خاطر گوارا آس کھی سہ چیز نمس کھین خاطر گوارا آس یہ گو کھین چین اخ مثال امہ علاوہ آسان ہت بد مثال تو ٹاچو عزیزو یہ اگر سردار قاسم سلیمانی اس ٹوٹ وجہ کیا تان سنس مزاجس ست وفق رلان سنس مزاجس ست واٹ کھیوان اگر نی واٹ کھیہ سنس مزاجس ست کہین تیل گژھو دور سردار قاسم سلیمانی سند شہادت دہ جمع گھن گوا تمس خراج عقیدت کرن نا اگر یتھے یوت اس غرض چلو ثوابس سوزوس آز گئی ورس من اکہ لٹ جمع تو یاد کرن مے باسان تیوتا فائدہ چھن تیل کی اس پور زندگی من یاد زندگی ہندن معاملات من یاد تو آز اس امس ست دہ منسوب اس لیے گئی یتن جمع من جملہ دید فاطمہ زہرا سلام اللہ علیہ تھون یاد واتو تھی کت پہ گو یہ سنس مزاجس ست رب تھوان میوٹ گسان سون مزاج یہ منگان اگر ون ات برعکس یہ چاہے کھان تنسان کل کوٹ تو گاو گپن تھون ات ست کی یہ انسان کھان تہ وچھون اگر نم دنوے چیز آوان کہین کہ یہ امس گوارا گھان سہ چیز کر پانس نش دور یہ امس گوارا گھان تک کر نالمت سہ رٹ تک کر تھپ تک نش گھ اگر نمس انسانس یہ اس کہین یہ انسان یل کل کوٹ ہیکہ کل کوٹ ست یل گاو گپن ہیکہ گاو گپن ست اگر نمس یم زخصیت آسان تمس انسانس کت گو اگر یہ انسان کن چیزس پانس کن جذب کر امس پہ پانس شابشی ترن زی حیات چھس مرد چھس نا ون کیا انسان تیر تیر ہن مثال مگر مے وات بڑس مسلس پہ تیر نت معمول یہ جلدی فکر تران شاید ہو مسل ترے مے پانس تہ فکر مے کیا ون ان شاء اللہ فکر ترے تو بہرحال تہ ترو کوشش سہل الفاظن من سمجھاونچ امس انسانس یہ گوارا گسان تہ دور چھکان یہ ام سند خاطر ناگوار تر نالمود کران تر پت پت دوران وچ حض یہ انسان نین کی انسان کہین بلکہ زی حیات کہین شاید طبیعت طور ونو تو یہ پکان یہ رشد کران یہ بڑان یہ نسل بڑاوان امہ اعتبار ونو تھی امس زی حیات مگر حقیقی معنی من زی حیات کی پس اے ٹاٹ انسان اے میان بوزن والی جوان چان خاطر گوارا حق چان خاطر ناگوار باطل چان خاطر میوٹ پوز چان خاطر ٹوٹ اپوز چان خاطر من پسند اتحاد اتفاق چان خاطر نفرت انگیز یت نش ثلق فتن فساد تو یہ گڈنس چون ضمیر ونان تم پہ امے معصومین یہ درز دیوان کن وزنا انسانس گسان یل کان انسان بیمار گسان بیمار گھت کیا مزاجی بدلان اوتھ تانت اس یم قسم خوش کران بیمار گھت پہ یہ خوش کران کہین
آیا ییلہِ أمِس وۄنۍ یہِ خۄش چھُنہٕ کران کِہیٖنۍ کیٛاہ أمۍ سُنٛد مِزاج بدلونٕے یعنی یہِ چھا یی کہِ بس راتھ تانۍ اوسُس موٚدُر کران خۄش آز چھُس ژوٚک کران خۄش یُتُے چھا کِنہٕ نہ اتھ چھِ کیٛاہتانۍ دٔلیٖل اتھ چھِ کیٛاہتانۍ دٔلیٖل یہِ چھُ بٮ۪مار گوٚمُت أمِس چھُنہٕ حالت ٹھیٖک کیٛاہ ہٹمٕٹے گوٚژھ نہٕ أمِس گژھُن ژٔکِس موٚدُر تہٕ مٔدرِس ژوٚک تہٕ اِنسان تہِ وَنان یی دَپان بٕے اوسُس راتھ تانۍ اَصٕل پٲٹھۍ پَکان آز چھُس نہٕ پٔکتھٕے ہٮ۪کان گژھان کیٛاہ دَوان دَوان گژھان ڈِسپٮ۪نسری منٛز ہَسپَتالَس منٛز حبیٖبَس تہٕ طبیٖبَس نِش تَل سا مےٚ وٕچھ تہٕ مےٚ کیٛاہ دٔلیٖل چھےٚ تہٕ راتھ تانۍ اوس حق گوارا آز آسہٕ بٲتِلَس لول بَران تہٕ بیٚیہِ سَنی نہٕ یہِ آسا ٹھیٖک بہٕ چھُس اَصٕل بہٕ چھُس ٹھیٖک نہ ڈاکٹر دِژو یہِ چھُنہٕ ٹھیٖک کیٚنٛہہ حق ہیٚکہِ نہٕ زٕہٕنۍ تہِ تبدیٖل گٔژھِتھ حقَس بدلہِ نہٕ زٕہٕنۍ تہِ شکٕل تہٕ بٲتِل ہیٚکہِ نہٕ زٕہٕنۍ تہِ حق بٔنِتھ بٲتِلَس بدلہِ نہٕ زٕہٕنۍ تہِ شکٕل یہِ چھُ اِمتِیاز یہِ چھُ اِمتِیاز اگر اِنسان آ یِوانَے چھُ خۄدا رٔچھِن سید عابِد یِیہِ رسول صلی اللہ علیہ وآلہِ وسلم سُنٛد لِباس لٲگِتھ تۄہہِ دِیو دھوکھٕ مگر تَمیُک مطلب گوٚو نہٕ حق بدلیو سید عابِد وَنہِ امریٖکہ نوزُ بِللہ علیہ اللہ تہٕ وَلا صاحب تِم چھُو ٹھیٖک قاسِم سُلیمانی چھُ غلط نہ نوزُ بِللہ تُہۍ ہیٚکِو نہٕ یہِ برداشتٕے کٔرِتھ ووٚنُم مِثالہِ باپَتھ مگر حقیٖقت تہِ چھا تی نہ اس لیے چھُ أمِس اِنسانَس تلاش کَرُن تلاش چھُنہٕ روزگارکُے یوت کہِ بہٕ بیٚہمہٕ صُبح پٮ۪ٹھ شام تانۍ دُکانَس پٮ۪ٹھ تہٕ کَماوٕ حلالٕچ کَمٲے یِتُے یوت چھُنہٕ تلاش آ ضروٗری چھُ سانٮ۪ن جوانَن ہر مٲدانَس منٛز برونٛہہ نیرنٕچ علمَس منٛز ترقی کَرنٕچ تِجارتَس منٛز حرفہِ اول وَننٕچ حتا کھیل کوٗد گِنٛدنَس ایٚگزَرسایزِ ورزِش منٛز سٲنۍ جوان گژھن پرٛزلِنٕکۍ آفتابٕکۍ پٲٹھۍ آسٕنۍ تَتھ چھُنہٕ شک کیٚنٛہہ تِم اِسلیے چھُ اِنسانَس یہِ تلاش کَرٕنۍ تہٕ اَمِکۍ آگٕر چھِ ژھانٛڈٕنۍ اَمیُک ممبا اَمِکۍ ناگ چھِ وٕچھِنۍ ییٚتٮ۪ن نہٕ اِنسانَس دھوکہٕ لَگہِ کِہیٖنۍ یُس ہمیشہٕ تٔتھی روزِ یِتُے پیوٚنٛت اوس قاسِم سُلیمانِیَن کوٚرمُت یہِ تٔمۍ حق ووٚن نہ تٔمۍ ووٚن نہٕ پنٛنہِ گَوٕ حق تٔمۍ کُس حق ووٚن اہلِ بیت علیہ السلامَن ہُنٛد حق تٔمۍ پَرزٕنٲے اہلِ بیت تانٮ۪تھ چھُ اَسہِ دیدِ فٲطمہ زہرا سلام اللہ علیہ سۭتۍ منصوٗب اَسہِ چھُ مخصوٗص وَنُن دیدِ فٲطمہ زہرا سٕنٛدِس سیٖرتَس منٛز سردار قاسِم سُلیمانی بہٕ وَنہٕ کیٚنٛہہ نموٗنہٕ یِم دیدِ فٲطمہ زہرا سلام اللہ علیہ منٛز تہِ ٲسۍ أمۍ تہِ پَرزٕنٲے دیدِ نِش البتہ فرق چھَنہٕ پیغمبرَس منٛز تہِ چھِ تِم أسۍ وَنو وٕنۍکٮ۪س دیدِ منٛز ٲسۍ یِم تَمیُک مطلب گوٚو حضرت علیَس ٲسۍ نہٕ کِہیٖنۍ نہ حضرت علی علیہ السلامَس تہِ ٲسۍ بِناہوِ اَتَم بِناہوِ اَکمَل وۄنۍ گوٚو چوٗنٛکہِ دیدِ فٲطمہ زہرا سلام اللہ علیہ سٕنٛدِس ناوَس سۭتۍ چھُ منصوٗب اِسلیے کَرو اِشارٕ کوٗشِش کَرو تِمنٕے سۭتۍ محدوٗد روزنٕچ تہٕ تَتہِ چھِنہٕ تِم اصوٗل پَتہٕ بَدلان کیٚنٛہہ اصوٗل بدلن معاویہ سٕنٛدِس دربارَس منٛز بار بار ووٚنُم اوترٕ پٮ۪ٹھ یِم تہِ دیدِ فٲطمہ زہرا سٕنٛز مجلِس پَرِ نہ دوٚپُم کیٛازِ چھُ زیادٕ اہتمام اَمیُک کیٛازِکہِ أزیُک دور چھُ یُتھُے ہر کانٛہہ چیٖز ہٮ۪کو نہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ ترٛٲوِتھ کیٚنٛہہ کیٛازِ سوشَل میٖڈیا چھُیی نہٕ سانٮ۪ن اَتھَن منٛز تہٕ سوشَل میٖڈیاہَس منٛز سٲنۍ کَتھٕے ہیٚکہِ سانہِ خٲطرَے مُضِر بٔنِتھ تہٕ ٹاٹھو عزیٖزو اسی لیے چھُ یِمن مجلِسن منٛز اَسہِ ہیٚچھُن کۄس کَتھ چھِ کَرٕنۍ تہٕ کۄس کَتھ چھَنہٕ کَرٕنۍ تہٕ وَنان اوسُس واریاہَن مجلِسن منٛز کربلٕکٮ۪ن تِمن قٲتِلن نفقت قٲتِلنٕے یوت یِمو ژھۄپہٕ کٔر کربلاہَس پٮ۪ٹھ یِمو تَتھ منٛز سَنٛز کوٚر یِمو تَتھ منٛز مدد کوٚر وَلو چہِ نَیِن سۭتۍ تِمن سارنٕے پٮ۪ٹھ چھِ لانت أسۍ چھِ تِمن سارنٕے نِش بیزار أسۍ چھِ تِمن برملا لانت کران مگر دیدِ فٲطمہ زہرا سلام اللہ علیہ سُنٛد قٕصہٕ چھُ بدل طٔریٖقہٕ اصلن اِجازتھٕے چھُنہٕ کھُل کے وَنو اِجازتھٕے چھُنہٕ قٲتِلن ہُنٛد ظٲلمن ہُنٛد ناو ہٮ۪مو گوٚو ییٚتٮ۪ن چھِ یہِ اکھ پرٛیپریشن یہِ اکھ طور یہِ اکھ توازُن کیٛازِ دُنیاہَس منٛز چھِنہٕ معاملات ہی آسان البتہ کربلاہَس تہٕ فٲطمہ زہرا سلام اللہ علیہ سٕنٛدِس شہادتَس چھَنہٕ فرق کِہیٖنۍ تہِ فٲطمہ زہرا سلام اللہ علیہ آسہِ ہن آمٕژ شہیٖد کرنہٕ کربلا تہِ گژھِ ہن برپا کِہیٖنۍ فٲطمہ زہرا سلام اللہ علیہ سُنٛد آسہِ ہاکھ بوٗزمُت کربلاہَس منٛز اوسُکھ نہٕ پریشان گژھنٕچ ضروٗرت کِہیٖنۍ بَس آگُر کیٛاہ اوس ممبا کیٛاہ اوس سردار قاسِم سُلیمانِیَس مُروجہ تعلیٖم کہِ یہِ بَنیو تعلیٖم پٔرِتھ اَکھ کَمانڈَر تہٕ تَتہِ اوسُن ہیٚچھمُت
کِتھ کٔنۍ چھُ اَتھ فوجَس منٛز عروٗج لَبُن؟ وَللہ شاید ہی یا وٕنکیٚس تہِ وَنوٕے نہٕ نہ بوٗزی اَسہِ تہٕ نموٗنہٕ نموٗنہٕ تَتھ چھُنہٕ شک کیٚنٛہہ. فوجی کاروٲیی منٛز تہِ اوس نموٗنہٕ مگر سردار قاسم سُلیمانی سٕنٛدۍ یِم بہٕ نموٗنہٕ وَننہ یِم مےٚ تہِ ووٚن ییٚتٮ۪ن تَمہِ منٛز چھُنہٕ اَکھ تہِ فوجُک تَتھ منٛز. أمِس اوس گَن اَتھَس منٛز آسان, بہٕ چھُس وَنان میٛانٮ۪ن جوانَن گژھِ قلم اَتھَس منٛز آسُن, سانٮ۪ن جوانَن گژھِ زبان یِتھ کٔنۍ فوجَس اَتھَس منٛز گَن چھُ آسان تہٕ تَمہِ منٛز چھِ گولہِ نیران. سانٮ۪ن جوانَن ہٕنٛزِ زیٚوِ پٮ۪ٹھٕ گژھن میٖٹھۍ کلام نیرٕنۍ, مُدلل کلام نیرٕنۍ, منطقی استدلال نیرُن. سون جوان گوٚژھ نہٕ پَنٕنۍ زبان فوش کلٲمی سۭتۍ, بد کلٲمی سۭتۍ, بُرٕ کلٲمی سۭتۍ, بے منطقی سۭتۍ گنٛدٕ کرُن. أمِس چھُنہٕ ابزار ضروٗرت گن کیٚنٛہہ, أمۍ سٕنٛدِ خٲطرٕ چھُ خۄدایَن کلام دیُتمُت, یہِ ہیٚکہِ میوٗٹھ کلام کٔرِتھ. أمِس گوٚژھ قلم اَتھَس منٛز آسُن. یہِ قلم اَتھَس منٛز ٲسِتھ گوٚژھ تَتھ حدیٖثَس لول بَرُن, مِداد العلماء افضل من دماء شہداء. عٲلمہٕ سٕنٛزِ قلمٕچ میٖل چھِ شہیٖد سٕنٛدِ خوٗنہٕ کھۄتہٕ وزنی تر آسان. یِمنٕے عٲلِم آسان, یِمنٕے فٲضِل آسان, یِمو سردار قاسم سُلیمانی سٕنٛزِ اَتھ شہادتَس پنٛنیو قلمہٕ سۭتۍ لول بوٚر, أسۍ پرزناوہون نہٕ سردار قاسم سُلیمانی کِہیٖنۍ تہِ. کیٛاہ چھُ اَسہِ وَنُن؟ مےٚ چھُ وَنُن ٹاٹھو عزیٖزو, أسۍ پرزناوہون سردار قاسم سُلیمانی تِتھ کٔنٮ۪تھ کہِ أسۍ تہِ گٔژھۍ تہِ ہٮ۪کٕنۍ کٔرِتھ, یہِ چھُنہٕ نامُمکِن کیٚنٛہہ. خُلاصَے کلام, خُلاصَے کلام. فٲطمہ زہرا سلام اللہ علیہا سٕنٛزِ سیٖرتَس پٮ۪ٹھ ہیٚکیٛاہ کانٛہہ مرد پٔکِتھ؟ فٲطمہ زہرا سلام اللہ علیہا ٲس خاتوٗن, سیدت النساء اکھ صلوات. اکھ مرد ہیٚکیٛاہ فٲطمہ زہرا سلام اللہ علیہا سٕنٛدِ سیٖرتَس پٮ۪ٹھ پٔکِتھ؟ آ, اَکھ ہیٚکہِ پٔکِتھ, بیٚیہِ وٕچھِو عروٗج ہیٚکہِ لٔبِتھ. اُسوا ٲسٕس دِد فٲطمہ زہرا سلام اللہ علیہا وَنہٕ, وٕنی وَنہٕ أمِس پَنُن کلام. سردار قاسم سُلیمانی یہِ چھُنہٕ بہٕ تھاوان لٲگِتھ کیٚنٛہہ, یہِ چھُ تٔمۍ پانہٕ بیان کوٚرمُت. سُہ وَنہٕ, بَس اگر نہٕ وۄنۍ مےٚ میوٗٹھ گوٚو ہاکہٕ کِہیٖنۍ, اگر بہٕ لور اوسُس بٲتلَس, اگر نہٕ مےٚ پوٚز اوس خۄش کران کِہیٖنۍ, لور اوسُس اَپزِس, یہِ کہِ یہِ نفر سید عابِد چوٗنٛکہِ پوٚز چھُ وَنان اس لیے چھُ مےٚ یہِ ٹوٹھ, نہ سید عابِد چھُ مےٚ ٹوٹھ, وۄنۍ چھَنہٕ مےٚ فرقٕے یہِ پوٚز ؤنِنۍ یہِ اَپُز ؤنِنۍ, مےٚ چھَنہٕ سۄ پریشٲنی. یہِ چھُ غلط, یہِ چھُنہٕ اِنسان بیدار, أمِس چھُ علاج کَرنٕچ ضٔروٗرت, أمِس چھُ پَنُن پان سُدھارنٕچ تہٕ شیرنٕچ ضٔروٗرت. کیٛازِ امیٖر المومنیٖن علیہ السلامَس تہِ ووٚنُکھ جنٛگَس منٛز, ہے ہورٕ تہِ حظ تِمَے یِم پیغمبرَس پَتہٕ پَتہٕ ٲسۍ پَکان, یورٕ تہِ حظ تِمَے یِم پیغمبرَس پَتہٕ پَتہٕ ٲسۍ پَکان, حق کوکُن چھُ. کیٛاہ ووٚننَس؟ مگر چھا علی علیہ السلامنہِ کھۄتہٕ کانٛہہ حق؟ الحقُ مال علی, علی یہِ چھُ حقَس سۭتۍ, یِتُے یوت نہٕ کیٚنٛہہ, یہِ ہیٚکہِ کانٛہہ تہِ کُنہِ تہِ کازَس منٛز ییٚلہِ تُہۍ حقَس پٮ۪ٹھ روزان چھُو تُہۍ چھُو حقَس سۭتۍ, مگر اَسہِ منٛز ہیٚکہِ نہٕ کانٛہہ جُرتھٕے کٔرِتھ کہِ وَنہِ بہٕ چھُس حقَس سۭتۍ تہٕ حق چھُ مُنحصِر مےٚ, نہ بٔلکہِ مولا علی علیہ السلامَس مُتعلِق رسول خۄدا صلی اللہ علیہ وآلہ وسلم وَنان, الحق مال علی وال علی صلوات. محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم حجے مولاے کائنات امیر المومنین علیہ السلام تو سلام حجے جناب فاطمہ زہرا سلام علیہا, اکھ مرتبہ بلند صلوات. اللہم صلی علی محمد وعجل فرج شہید قاسم سُلیمانی صٲب نہِ اکھ مرتبہ بلند صلوات. اللہم صلی علی محمد. تہٕ ییٚتٮ۪ن تھاوو یہِ چیٖز, شہید باقر نُمرٕ سٕنٛز تہِ چھِ شہادت, اِسلیے أسۍ ہٮ۪مو ناو زیادٕ سردار قاسم سُلیمانی سُنٛد, تہٕ مگر فرق چھَنہٕ کِہیٖنۍ. یِتھ کٔنۍ اِمامَن مُتعلِق چھُکھ نہ ووٚنمُت, اگر کانٛہہ حدیٖث مُستند حدیٖث آسہِ من گَڑت نہٕ, مےٚ چھَنہٕ پَیی حدیٖث چھا کِنہٕ کِہیٖنۍ نہٕ, بہٕ تھاوٕ لٲگِتھ فلٲمۍ اِمامَن ووٚن, خۄدایَس نِش چھُ جواب دیُن پَگاہ, یہِ چَلہِ نہٕ
کیا مگر مشن یادی یہ حدیثم یقین یہ امام سند حدیث مگر مشن یاد کمس امام سند چھو بہک منسوب کرت کس امام سند پرواہ چھن کیا حدیث سپان حدیث بیس بناوان یہ امام یو کم بلکہ اولنا محمد اوسطنا محمد آخرنا محمد کلنا محمد فرق شنت تے ایتھے کنی من شہیدان یہ تو قاسم سلیمانی ونیون یا شہید باقر نمر ونی یا کہتی شہید ونیون اس پیس پیٹ قربتن اللہ آسد رامت شہرت کماؤن نہیں کیا خدا رشن دنگ فساد کرنے نہیں کیا پیس پیٹ اصلاح باپت آئیز رامت امنیت باپت آئیز رامت پنن زو جان سر بکفن اتھس کے دریٹت آئیز رامت تیہند خطر چیز سائرنی ہند خطر ٹاٹو عزیزو سردار قاسم سلیمانی شو پانے ونان پانے شو بیان کران تم سنز کچا ارادت مند عقیدت مائی محبت از دے دے فاطمہ زہرا سلام اللہ علیہا سوت تو توے یم اس اگ ز نمون پت بیان کرو تو جلدی جلدی یمو انشاءاللہ ذکر صاحب نے خطر کرو مجلس تیار یہ کاری سن دل آباد مصیبتو سوت تو کیا فضائل کرو ام پت بیان مگر چن ونی باپت یہ دپان یتھوی دفاع مقدس جنگ او سردار قاسم سلیمانی اوسن ازیوت کمانڈر اردہ وور کن وور اوسمت یتھے ایران عراق جنگ گو تو تت پہ لگاتار ات میدانس مز کم کر مگر مے یم زور مے وون مے یم تہ چھنا ون فاطمہ زہرا سلام اللہ علیہ نش تم چیز امس مز تم چیز تمو مز آس جنگ تیوتا مہم کی گو سہ اس مز تسن تس ٹاٹو عزیزو پانے شو اکس جلسس مز ونان یت جلسس مز شہیدن ہز ماج آسکن مز شہیدن ہز ماج آسکن مز تمن خطاب کران کران چھو سردار قاسم سلیمانی تمن ماجن ونان اے شہیدن ہزو ماجو تہ ما اسو تات علاقس یت ہور اس ناو چھن جنت ہور جہور علاقس اکس ناو تہ ما اسو تت وچھو یل تہند جانان اس تمن میدانن مز یمن مز مین آسک لاگ تھائمت کھور تلن تو تراون اس زندگی تو موتک سوال تہ آسو نتن کی بلکہ تمن اس موج تتن فاطمہ زہرا سلام اللہ علیہا تہ چھو نہ پائی سن دید یہ فاطمہ زہرا کت کن تمن حمایت کران کت کن تہذن شرین رش کران کت کن تہذن شرین حمایت کران ودنس ووت ہوئی کس ونان سردار قاسم سلیمانی کم جنگک ونان جنگ دفاع مقدس ایران عراق جنگک ات مزے ونان مے پان وچمت یل سہ دریاو یت بہاو اس اکہ طریقہ مگر یمن اس مقابلس مز گژھن دشمنس حملہ کرنے خاطر آب کہ بہا اگر سانٹ واین آس ناو چلاون آس سہ سخت گسان مگر یل مقابلس مز چلاون آس یہ سخت آسان دوپنس اس اگر آبس بہا اس مقابل یو اس ضرورت اس تم مطابق اس نہ کیا تہند گبر تہند جانان رکو آب آبس پہ لوبک غلبہ صدا اس کران یا زہرا صلوات تت خروشانس مز تمن لہرن تو تت تلاتمس مز وچ دید فاطمہ زہرا سلام اللہ علیہا تمن جان بازن یری کران تت آبس پہ غلبہ حاصل کران گو یہ مشاہدہ آس کورمت دید فاطمہ زہرا سنز کرامت لمس آسن کورمت کہ نہ دید فاطمہ زہرا سلام اللہ علیہا سن مکتب چھو پز پٹ انسانس کشش کران پانس کن جذب کران تو وہ اگر انسان تم نش ثل سہ مریض تمس پن پان شیرن تو اس انسان آس یہ گھ مکتبس کن یہ گھ زم ات مکتبس مز تو وچتو وی فاطمہ زہرا سلام اللہ علیہ سنز مکتب خاصیت کیا کہین شک گوڑ گو ولایت خدائے سنز ولایت اس اتباع کرن پیروی کرن پروردگار
almas. Yuhay şu anbiyan hun maksad. Tempat şu peygamber, peygamber oman şu ahri zamanı peygamber, sani vaktu peygamber imame ya peygamber ekrem Hazreti Muhammed Mustafa sallallahu aleyhi ve aleyhi ve sellem temsin patçı temsin canişin yuvançı velayet. Ya da isvananchi imamat. To deyad Fatima Zahra sallallahu aleyhi ve velayetic gardenic şehid. Ya agar Fatima Zahra sallallahu aleyhi ha ashan dramat taymi vizye. Yani sarni hun manish gayo baytlas kun. Mizajan gos gasun sarni nafrat tihzan kathan. Yim kya vanan ya adlu ballu. Rasul-i Khuda sallallahu aleyhi ve sellem agar pan ne vakt pan ay muayyan kor pan aspat khalif elan korun gadi rugdo. Yim kya bit van nizit. Yim kya bit van tagan gari. Magar mizaj ralyo ne am etibar timo van val aske ashu tuot ye ashu falan. Yishna yi kaht kara ashu imisit. Akidat ashu خوش کران ایمون اس لیے ونو سو اس لبیک مگر فاطمہ زہرا سلام اللہ علیہ مون لبیک سو گئی مقابلی کرنے خاطر تو ولایت مداری فاطمہ زہرا سلام اللہ علیہ نش ساری ہچان تو امام زمان اجل اللہ تعالی فرج شریف تو چھوانان مین دد چھ مین خاطر الگو اش مین خاطر رول ماڈل تو ولایت چھ تاتمز مہم امامت چھ تاتمز مہم تو ٹاٹو عزیزو سردار قاسم سلیمانی تو خدای سنز ولایت قبول کرت رسول سنز ولایت قبول کرت ایم معصومین سنز ولایت قبول کرت دعوت دیوان ات سسٹمس یوس ادام چھ امام سندی امامتک بار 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 چھ ونان ونان روزو یوتسان شاہ کھست وسی کیاز کی سمجھ مت چھ یی ایران کس انقلابس چھ واریہ سمر واریہ فائدہ ساری کھوت بوڑ فائدہ چھس نظام ولایت فقی ایران انقلاب بروہ اوسن ام طریق ولایت فقی اک نظام فکر تران امامتک داک اکباب فکر تران کیا مگر انقلاب سی طور فکر ہے وین کیا ہمانان سردار قاسم سلیمانی یہ پرب فارسی پیٹھی اتن تر تو ہت عظمت فکر وچھون کت خاطر چھن پنن پان پنن جان کف دس تھومت فرمائش کران سردار قاسم سلیمانی ایران کین وصیت کران البتہ چھن ایران سی سی یوت مربوط کت تر تو پانے فکر البتہ خطاب چھ ایرانن قوام ایران اسلامی و بقای آن بی رہبریت آن اس اگر اس ایران قائم تو دائم تھاون چھو اگر اس ایران پوشناون چھو تہ چھو رمز رمز چھو رہبریت رہبریت ورے ہیکن ایران دوام لبیت ایٹم بم چھن ایران خاطر مہم ٹیکنالوجی چھن ایران خاطر مہم مگر نظام ولایت فقی چھو ایران خاطر تو یہ چھن پتہ ایران سی خاطر یوت کیا وچھو پانے ونو کیا ونان مردم از من قبول کنی دے لوکو بوز تو سردار قاسم سلیمانی سن سو بدن چھلنی گسن تم وز جوس داغ اس نا وسمت سو داغ اس لال وین لایق داغ مگر یوس یہ داغ چھ نا یم کلم سو بوزن ول نو بوزنی تو ایم ونا خبر کیا یم ونا پنوی یم یسان پنن شہرت یم یسان پنن ای شنا تمس ون کس کیا ملازم دپان چھک مے نش بوز تو کان تھے تو من عضو ہیچ حزب جناحی نیستم نہ چھس بہ کن ٹولس ست نہ چھس بہ کن جماعتک نفر و بہ ہیچ طرفی جز کسی کی خدمت می کند بہ اسلام و انقلاب تمایل ندارم تمن سوائے یم اسلامس خدمت کران چھ یم انقلابس خدمت کران چھ تمو ورے چھن مے کنس کن گرائش اگر میں کہا تو وہ چھو سو یس اسلامس خدمت چھو کران یس انقلابس لول چھو بران تو شوانان سردار قاسم سلام میں شوتی میں یہ ٹوٹ نہ چھو بنا کن پارٹی ہوں نہ میں کہیں سیت کہا لگاو اما این را بدانید مگر یہ چھو یاد واللہ علماء شیعہ را تماما از نزدیک می شناسم یتن چھو سکات یتن بوانان چھو شنو ایرانی خطر یوت قسم خدای سن سردار قاسم سلیمانی کھوان یہ تحت بھی شیع علم زانک شیع علم زانک پانے ونان
الان 14 سال شغل من همین است مے گئے 14 وری وہی کران علمن سید وتھان بہوان پانے ونان علماء لبنان رامی شناسم لبنانک اخ علم زانن ب علماء پاکستان رامی شناسم پاکستانک علم زانک علماء حوزہ خلیج فارس رامی شناسم باقی یم عرب کنٹرین مز علم چھ یم سری زانک ب چ شیا و چ سنی فرق چھن کیا شیت زانک تو سنی تہ زانک واللہ بے قسم چھوان اخ قسم وین دیم قسم ترم کیا ونان واشہد باللہ خدا چھسن حاضر تہ ناظر تھاوان خدا چھسن شہید تھاوان سر آمد ہمیں ان روحانیت آگر ممبا اثر سی روحانیت سیمن علمن ہند چھو این علماء از مراجع ایران و مراجع غیر ایران فرق چھن ایرانک مجتہد رٹوک غیر ایران مجتہد عراق یا باقین جائن ہند مجتہد تہند ممبا تہند سر آغاز چھو این مرد بزرگ تاریخ یعنی آیت اللہ سید علی خامنائی یتکن پمپو پر چھنا شمحس مز زوب گسان امس سردار قاسم سلیمانی اس ذمہ داری دفاع قدس قدس آزاد کرنچ مگر یان داعش علیہ اللان والعذاب وجودس مز آئے رہبرن یوچ کہ نہ کیاز یم ویت بغداد تری لگنی یمن چھ منشور کربلا واتنک یمن چھ منشور نجف واتنک نہ سن غیرت چھ اجازت دیوان کی اس بہمو گھرن مز دفاع کرن گڈ درا سردار قاسم سلیمانی ایم لون لب بیک ڈاکٹر یعنی زوب اس گمت ام سن کتن اس برابر حجت زانان پنہ خاطر کت چھ ام پت بیاکھ ونن گڈ ونو اڑی چھ ونان تو شنو سیستانی صبن خاطر دعا کران کی نہ غلط واقعن چھ غلط کران یم یہ ونن سیستانی صب مجتہد مجتہدن ہن تاج مر ولایت فقی چھ بدل اکھ نظام سیستانی صاحب پان ونان اگر رہبر معظم سندس مسوالس کیا گچھ سن دستار روزن نہ کنے سن دستار روزن نہ کنے یہ زان علم علم سنز قدر آز اگر رہبر معظم چھ ایرانس منز ولایت فقی کس منصبس پیٹھ تو ونکس چھ یہ امامت کس توسل کیاز یہ سردار قاسم سلیمانی سند ونان دپان ام ون یہ تربیت چھ حسن نصر اللہ حفظ اللہ حزب اللہ ایرانس من چھ سری یتھی کی ایرانس من ببانگ دہل رہبر ونان تمن یہ مت کرتو تم کران مگر یہ کی یمو زوت جان حوالہ اس کورمت ات دپان امس گو پانس مشاہد احساس گوس فکر یعنی وفق رلوس رلوس پنس مزاج ست ام سن کت یل ام ون یتن چھ دفاع کرن ضروری امت نتیج وچ ام پان یمن کیاز پی ن گول رٹنی یمن کیاز پیو ن عذاب رٹن مگر وچھک امیک بجر وچھک امیک بجر ونو تم کت ٹاچو زیزو پاس گو ولایت فقی یس ام امام متک اخ سباب چھ یت کالس امام پردے غیبس منچ تم نظام اخ سہ بہترین جز ان شاء اللہ امام گھ ظہور پرچم اس رہبر معظم سندس اتس من سہ کر حوالہ امام زمان جل اللہ تعالیٰ فرج و شریفس یہ مقصد یہ مقصد مگر ام علاوہ وحدت انسجام اسلامی دید فاطمہ زہرا سلام اللہ علیہا درائے کمہ وز بابس پت یم دہ گزرین چاہے پنستھ دہ اسن چاہے نمتھ دہ اسن تمن دہن اس لگاتار یہ ونان اگر تہی انحراف پید کرو گڈن کوئی نقصان وات اس پھٹو مسلمان بکھران اکھ گھس کن بیاکھ گھس ات چھ علاج باب سنز کت بابن یہ وون محور چھتی اگر ساری علی ابن ابی طالب علیہ السلام سنز خلافت مانیو اختلاف گھن اس پھٹو نس گھو نو بیون بیون کہین الحمدللہ قاسم سلیمانی تو اس پنس ات پور زمانس مز حتا نہ ان کی جماعتن بلکہ وچھو
فلسطین کتہ عراق کتہ شام کتہ لبنان کتہ سرسی اوسن کھچر کرمس سرسی اوسن کھچر کمہ باپت وحدت باپت اتک تم ذمہ دار انسان اسن پان وین اکھ اکس نزدیک کرمس وشن فاطمہ زہرا سلام اللہ علیہا اگر مسلمانن دعوت چھ دیوان وحدتچ قاسم سلیمانی تہ پن زندگی ساری مٹاوان وحدت باپت آخری یس دیدار اوسس حسن نصر اللہ حفظ اللہ سی حسن نصر اللہ ونان دپان یہ اس اخ زہ ہفت بروٹھی آمت مے نش اس ملاقات کورمت کان تس کاما اس نیا یہ اس یوان گاہ بہ گاہ اس نش مگر مے پروس کم سانت دومس یس امس زیادہ رابطس مز اس حاجی سنز ما چھ خبر قاسم سلیمانی کت چھ دپن سچ ونان بیم پگاہ اور دومس راتی اخ زہ ہفت بروٹھی یہ تہ اس تمس کیا دک تھی وون سان ملاقات کرن دس مے اس پگہ شام کہن سی ملاقات تھومت ویل قاسم سلیمانی یسان بہ کر تم ملاقات ملتوی تو قاسم سلیمان سی ست بہم پہ یل آو دس دس اہ سارے کامہ اوترے آس حل کرم میٹنگ آس کرم زر ہفتہ بروٹ آز کیا آو دس فقط آس چانہ باپت فقط آس چانہ باپت سہ سردار قاسم سلیمانی یہ مثال اس میں تھمس تم سند ساد زندگی پر ونی ون سہ مورد تہ مرد تھی ونو کچھ ساد زندگی یہ اس مانا فوٹو تلن دپان اتن چھوڑن یہ کیمرہ کت چھو تھومت آج چھ مے یم سیدس سیت فوٹو تلن تم پتم یہ اس بودوار بودوار دہ اوسمت حسن نصر اللہ سیت وچھان چھ سہ وضو کرت تم پلو لگت آگس امس حسن نصر اللہ پت کن سہ اتھے کن لباس امام رستی نماز پران دپان یہ وون امی اورے ان فوٹو دم مے باسو ام سند چہر تلے کیا تان دلیل تقاض کورمس دس یم اس ایکسپرٹ امریکی کن معاملاتن مز تم ونان یل تمن کا قتل آسان کرن تم تم سن پروپگنڈ اخ سوشل میڈیا تو میڈیا پہ کران اخ ہومس اخ میگزین اس معروف میگزین اس دس ومو سرورک بنومت چون فوٹو لیکھت چھس امس سردارس چھ جائے گزینا کہ امس ہوں چھ کہین اس لیے کر احتیاط دن اور ترون اسن دن فوٹو تلو یتہ تگن تیتہ فوٹو تلو دپن نہ آز چھس یت پگہ چھم گھن پگہ صبح سحر پتے وات واپس سوریا سوریا پہ چھم گھن کل کت صبح جمعہ دہ صبح چھم گھن عراق تو میانہ آس یم کت تائید مہ گس حالات چھن ٹھیک کی دپنم نہ مے چھ خاص کت ون کت ون کت ون نہ ان کہ کان جنگ چھم کرن تو پانس ورائے چھم نہ نعم البدل باسان میانہ ورائے اگر کان سو پیغام ہیکہ ہا واتنوت سو پیغام ہیکہ ہا سمجھوت بہ سوزن سوئی مگر مے چھن میلان کان مے چھ پگہ یژہ بڑ کام کرن بجہ کامہ یہ بوڑ اجر میلان یہ شہادت گو اخ یت کن دید فاطمہ زہرا سلام اللہ علیہ یوس نہ مسلمان گس بیون بیون گسن سو اس پنن خطبن منز پنس احتجاجس منز پنس طورس طریقس منز یہ کت باور کرناوان مسلمانن چھ وحدتس منز اتحادس منز اتفاقس منز عزت یہ وحدت اگر پھٹ اختلاف اگر گو بیون بیون اگر گئی مسلمان ہیکن یہ عزت لبت تو شہید قاسم سلیمانی لوب یہ تو بیوٹ یہ وحدت پد کرنے اخ دیم یہ گو دیم اخ گئی ولایت مداری دیم گئی وحدت تریم گئی عزت مداری اللہ اکبر اے عزت نہ حظ چھن پونسو سیت آسان کیا اللہ اکبر قاسم سلیمانی سردار اتھ مز ما چھ شک کانہہ مگر وچھو عزت کتن چھ عزت چھ یل محسن حججی شہید گو سہ کس اوس عام اخ سربازا مگر تم سن شہادت اس ہو بہو امام حسین علیہ السلام سند منظر کشی گئی تھی منظر کشی گئی تھی وعدہ ہوتن تمے وز وعدہ کورن محسن حججی سندس گزرانس پہ ترے ریت دمو نہ داعشس ترین رتن اندر اندر ثنون داعش واصل یعنی بس بزرگ بس کس تان افلاطون تو بس یہ مے خوش کر تی نا
یم میان ذریعہ یا مے سۭتۍ وابستہ چھ تم تہ چھ صاحب عزت یم چھ صاحب کرامت یہند بدل باپت کیاز پین اس دائش نابود کرن کہن مخصوص ٹائمس مز عزت دیت یمو چیزو عزت دیت سردار قاسم سلیمان یس ام چیزن یہ اوس نہ وچھان شیعہ تہ سنی کیا ایرانک اس ازک وزیر خارجہ چھ یہ اکس انٹرویو اس مز ونان پان ون عراقس من صدام جہنمس گھن پتہ اس فارن منسٹری مز کت چلان کہ اس پزن مختلف جائن مختلف شہرن مز مختلف کونسل کھلاون پتہ وس کت اس کردستان تت کھلاو اکھا مگر سردار قاسم سلیمانین مون نہ کی دوپن کردستانس تہ علاقہ تو ان دون علاقن الگ الگ قبیل تو یل اس کربلا مز تونسل کھلومز تو نجفس مز تونسل کھلومز اس کیا مشکل فلان جائے تہ کھلاو فستان جائے تہ کھلاو اس پرواہ ام سی کیا گھسہ ہند معاملات تو سنو تم تچھو دلیل کیا یہند معاملات بوزو ہمن تان تو واتناو پنن کت ہمن تان تو واتناو پنن اخ دوست بنائی بنون بیاخ پنن دشمن کردستان اس تم زیٹ سہ ونان دپان مے اوس امریکہ ست واریا اصل امریکہ ہن اگر صدام وسل نار کور تات منز اوس ہنا سون تہ ات مگر یل دائش آو اس اس پنس بنگلس منز بہت ٹاس گولین ہند سدا اوسس بہ پنو کنو بوزان مے تل فون امریکہ لگوم فون دومک تلا و سوز تو ہیلی کاپٹر کیسی کم سے کم اگر نا کردستان ہکو بچت مے توت بچائی تو کہین دھک نا جواب فلانس کر فون تت گو نا فون پتہ اوس کس تانت دومک وٹو سا مال چیز وٹان کم تان تل فوٹو ات مز قاسم سلیمانی سن فوٹو دپنس اگر یمس اگر ونکس کم مسیحا چھو اگر کم بچاون وول چھو سہ قاسم سلیمانی دونس ونکس کت امریکہ ہن کور جواب تو قاسم سلیمانی کت ژھانڈون کردستانک زیٹھ ونان دپان کت تان پہ سان خاطر اس سخت قاسم سلیمانی سن فون نمبر ژھانڈون مگر قاسم سلیمانی اس فون کرت قاسم سلیمانی پانس بروہ کن وچھن اس نہ سخت تم دیت وعدہ دپن تھی کرو مقاومت کچن تان گھنٹن محاسب اس یتن سردار قاسم سلیمانی روزت اس تم وقت پٹھے اوت تان واتنس کچ گھنٹ لگان سہ کور محاسب دمنس یتسی کالس رک زو اتھ یتن چھو تتھ روزو دپان یل و آو ہیلی کاپٹر ووت ات بنگلس حیاتس مز وچان اس پائے ام پت بج بج ٹینک ام پت بڑ بڑ جہاز قاسم سلیمانی سی پانچ شی نفر دپان مے کرو تھری مے ونو جان کن عالس مز روزن مگر یہ آو ام ترائے نری یل نال مت روٹنس دوپن کہین چھ پرواہ خالی کر اخ چیز یم یتک جوان یمن دی انیمیشن وینیمیشن ترہ ونس تو تری لج نا کردستان گو نا دائش کس اتھس مز یہ گو عزت یہ گو وقار تو یمس عزت خدا دی تمس ہیکان کان ذلیل کرت یمس خدا ذلیل کر تمس کان ہیکان عزت دت کہین تہ ٹاٹو عزیزو اس کے ونم یہ اسم تھومت ات دنیا ہس لو لگاونس ات دنیا ہس لور گسنس عام طور کیا چھ ونان فاطمہ زہرا سلام اللہ علیہ کھوک باب سن میراث آ اگر حق بوجھو حق چھتی کہ فدق دتک نہ کیا مگر فدق نہ حض اس کم باغا کیا فدق دنیا حکومت اس امامن حق چھوک تو تات پہ کور احتجاج آ باغ تو اس تمک نس منکر مگر یہ اس نا اصلی دلیل کیا فاطمہ زہرا سلام اللہ علیہ پانے ونان خدائے سن چھم قسم مے نا چھن تہند دنیا مز اک ذرہ تہ ضرورت مے نا چھن ات سان لگاو اہل بیت کتہ اس امن دنیا امورن ست عاشق یوتا بوڑ سردار یل فوٹو تلنے اس نا گوڈ گوڈ اس ام سن فوٹو کنے مے دوم بت اس ایرانس مز دہن بہن ورین تو کن جائے اس نا ناو تہ پائے کہین
یوسن مانے نی دپان بلکہ ساکسس کھسان یلے امس کام برو کن اور شوان انٹرویو چھ دین کہتن یوسن مانان کہ نو مگر اکی جائے گوس لاچار کتن یتن ان فرنٹ لائن پٹھ آسان جوان تم اس می وچھان فرنٹ لائن پٹھ تم اس پن موبائل کڑان نہ اشی کڑن اشی چسی تلن سیلفی اشی چسی تلن فوٹو بوس ستن کھجل گسان دپان اوس سے بلاوی نی من نش کہ سوری کمال یہند زو اتس کے رٹت یم قاسم سلیمانی سند آئیڈیالوجی اس لیے نہ یمن ہیکن نہ ونت کی تم کیا تلان تم پنہ جائے ونان اس مل عزت قاسم سلیمانی سند ست تم تلان فوٹو تمن ست قاسم سلیمانی ونان مے ملو عزت یہند ست کیاز یموی کور یہ شہرت نت اس مے ضرورت ڈرائیور تم سند آئے خدائے ودنس انسان یوان فاطمہ زہرا اس نمونہ یہ تم سند غلام سو کنیز فضا اس نا اگر تم سند قربان کان گرد آ نا تو حق تم صاف یہ آ قاسم سلیمانی سہ ون پانے تو فاطمہ زہرا سلام اللہ علیہ کیا کرو مقایسہ کن ست تم کور یہ تو ام تہ کور یہ نا وہ گو نمونہ تم اتنا شاک کی ڈرائیور ام سند ونان دپان سردار قاسم سلیمانی اس میں ہر وز ڈانٹان روب کران کت پہ چیز کرت ہٹ مٹس پہ ہارن چیز بام راو ہن کت ہو پکو چلو ہو کیاز امیر المومنین سن سیرت یل جنگ سفین پت آو وچھن لوک پت پت دوان دپن تو کیو کھار تو ذلیل گمی تو کیو پت پت دوان دوپس اس اس یہ رسم یل بادشاہ چھ یوان اس بادشاہ پت پت دوران دپن نا تمن بادشاہن تہ لارو نا ام تہند پت پت دون ست بلکہ تھی گو کھار تو ذلیل مے پت پت گھس نا دون پریکٹیکل سردار قاسم سلیمانی دپان ڈرائیورس امس انٹرویو کران دپان چھس کوتا کال گئی دپن کہین ژتجی وری گئی مے قاسم سلیمانی اس دون سال سوان گاڑی کم بدلائے آئے خدائے یوتا آت دنیا ہس دمو نا لات واللہ چھ یہوے دنیا اس یعنی قاسم سلیمانی ہن تہ عزت ہیکیا کان حاصل کرت جناز وچھو کم شان شوکت اس کت قاسم سلیمانی کت نہ زانوکھ تم سن شر نہ زانوکھ تم سند ورس اس یتن مجلس برپا کران تو الحمد للہ کلپ بنائم جوانو کی جوان فوٹو تم سند تقسیم کران کی تریش بگر کی چائے بگر ہر کھانا تم سند باپت کھان نت کم یہ جائے کڑن دلن مز قاسم سلیمانی جائے کڑن دلن مز دپان ین پہ ژتجہن ورین میں امس سی گاڑ چلو گاڑ اس فقط ٹیکسی ایرانس مجھ تک پیکان ونان ساروی کھت لوسٹ ماڈل امس گو نظن تہ گمان بچہ گاڑ مز روز بہت پت واس بوڑ سردار یہ باسو سان دد اس بادشاہ بائس تو سو اس خوش کران مہرن پلو انفاق کرن سو اس نہ من گمان کران کہ یوتا دولت آس یوتا دھن آس یوتا دنیا لور آسو تیوتا آس عزت حقن تہ انصافن مگر کاری دارت ٹاٹو عزیزو دنیاچ تعلیم چھن یہ ہچناوان کی یہ فاطمہ زہرا سن سیرت ہچناوان اگر گھرس من وحدت آس بوئے بارن پان ون متحد آسن یمن گھس نہ کان زور وار کی اگر محلس من محل پان ون متفق آس یمن گھس نہ کان زور وار کی اگر اس ساری کشر متحد آسو یم بغیرت ین آس ہندوستان پٹھ یہ دمکاون وچن اس کتھے کرن وچن اس یتان اجازت اس ونو ظلم چھ گسان اس چھن یہ اجازت کہین اس ونو سن جوان نا حق مارن یوان کیاز چھن متحد ہر کان پنن کتھا ہر کان پنن چیزا ونان اس چھن عزت ات مز پائے کہ اس خدائے سن دیوت اس عزت باسان یہ مے پنن آئیڈیالوجی ونی مے باس ات کن کرو تت کن کرو تت من چھ عزت نا اگر سردار قاسم سلیمانی سن زندگی بتاو آگر چھ رٹن ممبا چھ رٹن اہل بیت تات چھن عدل بدل گسان کیا سو چھ ہر ہمیشہ وتہاوک بس یمن فقراتن سیت کر تہ زحمت تمام یس دید عروجس پہ تم سی متعلق جناب سلمان فارسی ون بہ گوس گرکنت گوسس یہ اس گرٹ پہان منزلس من اسس امام حسین آہزاری کران مے گو نا برداشی دوپمس ول بل ون امام حسین
دپنم سلمان اگر ژٕ اتھے چھُ یژھان بٹاوُن ولہٕ تیٚلہِ پیٖہ ژٕ گرٹہٕ حُسینس چھِ ماجہِ ہٕنٛز ماے حُسینس چھِ ماجہِ ہٕنٛز ماے سلمان ونان بہٕ بیوٗٹھُس گرٹہٕ پیٖہنہِ اے فٲطمہ زہرا سٕنٛدیو دوستدارو وظیٖف شناس بٔنِو دپان بہٕ بیوٗٹھُس گرٹہٕ پیٖہنہِ اتہِ گٔے بانٛگ حی علی خیر العمل مےٚ ووٚن فٲطمہ زہرا سلام اللہ علیہ بہٕ گژھے گۄڈٕ نٮ۪ماز پرنہِ یِتھ کٔنۍ چلہِ نہٕ فٲطمہ زہرا سلام اللہ علیہ سُنٛد گرٕ چھُ تہٕ حی علی خیر العمل چھُ تہٕ وۄنۍ چھُ گرٹہٕ پیوٗنٕے نہ فٲطمہ زہرا چھنہٕ تہِ ونان کیٚنٛہہ فٲطمہ زہرا سٕنٛدۍ صحاب چھِنہٕ تِہنٛدۍ پیروکار چھِنہٕ تہِ ونان سلمان ووٚتھ گوٚو مسجِد نبویَس منٛز نٮ۪ماز پٔرٕن دپان گۄڈٕ یِتھُے ژایہِ نٮ۪ماز مۄکلے نٮ۪ماز گٔے انجام اَتہِ وٕچھُم حضرت علی علیہ السلام تہِ حضرت علی علیہ السلام ییٚلہِ وٕچھُم دوٚپمَس بہٕ آیوس تُہنٛدِ گرِ کِنۍ فٲطمہ زہرا سلام اللہ علیہا ٲس گرٹہٕ پیٚہان مےٚ ترٲو تٔمۍ سٕنٛدٮ۪ن اَتھن کُن نظر اَتھن آسہٕ ہٹہٕ کھژمَژ ہٹہٕ آسہٕ پھچمَژ امیٖر المومنین علیہ السلامَس گوٚو نہٕ برداشت کِہیٖنۍ یِتھ کٔنۍ تۄہہِ منٛز کٲنٛسہِ کٲنٛسہِ سُہ دِلَس منٛز چھُ سُہ اَکھ سُہ حٲبت ہیوٗ یِوان تہٕ امیٖر المومنین سٕنٛدِس روے نازنیٖنَس پٮ۪ٹھ گوٚو یہِ ظٲہِر اوٚش ووٚتھ دَوان دَوان گوٚو گَرٕ کَتھ تَتھ حسرت کِس عالمَس منٛز اَتھ وَدنہِ کِس عالمَس منٛز مگر بشارت یہِ نہ حظ چھَنہٕ قاسِم سُلیمانی سٕنٛدِ خٲطرٕ کیٚنٛہہ یہِ ہیٚکِو تُہٕنٛدِ خٲطرٕ تہِ ٲسِتھ مگر بہٕ وَنہٕ تانٮ۪تھ یہِ چھُ قاسِم سُلیمانی سٕنٛدِ خٲطرٕ بشارت دَوان دَوان آو امیٖر المومنین واپَس پیغمبر اکرم صلی اللہ علیہ وسلم پِرٛژھان علی یُتھُے ژٕ ییٚتہِ درٛاکھ ژٕ اوسُکھ محزوٗن یا رسول اللہ صلی اللہ علیہ وسلم زبانہِ حال یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ وٕچھو نہ سلمان کیٛاہ اوس وَنان سلمانَن ووٚن فٲطمہ زہرا چھُ اَتھَن بستہٕ پھچمَژٕ مےٚ گوٚو نہٕ برداش تَوَے گوٚوس لاران لاران گَرٕ محزوٗن اوسُس غمگیٖن اوسُس تَوَے اَدٕ مُسکراہٹ کیٛازِ ژٕ کیٛازِ وۄنۍ اَسان یارٕ سُہ اوسُم پَے چھو حظ کیٛاہ گوٚو بہٕ یُتھُے گَرٕ وٲتُس گرٹہٕ حظ اوس پیٚہنہٕ یِوان منٛزُل حظ اوس ألراونہٕ یِوان آی خۄداے کَتہِ کَروکھ فٲطمہ زہرا سٕنٛدۍ چھِ یہِ پٲٹھۍ خۄدا دوٚپنَس گرٹہٕ اوس پیٚہنہٕ یِوان منٛزُل اوس ألرنہٕ یِوان گَرَس منٛز ٲسۍ صدا گژھان جنتَس منٛز چھُ کۄل سۄ چھِ فٲطمہ زہرا سٕنٛدِ خٲطرٕ علی سٕنٛدِ خٲطرٕ حسن سٕنٛدِ خٲطرٕ حُسین سٕنٛدِ خٲطرٕ فٲطمہ زہرا سٕنٛدیو دوستدارو امیٖر المومنین پیغمبرس وَنان تَتہِ ٲسۍ صدا گژھان فٲطمہ زہرا سٕنٛدۍ شی اَژان جنتَس تِم آسن نہٕ محزوٗن تِم آسن نہٕ غمگیٖن یِم سٲری غم ترٛٲے قاسِم سُلیمانیَن تٔتھٕے ییٚلہِ تَتھ آرزوٗوَس ووت ییٚلہِ تَتھ تَمناہَس ووت آرزوٗ اوسُس وَنان اوس یِم چھِ دھمکی دِوان أسۍ ماروت بہٕ چھُس سہران آسان وٲنۍ دِوان بہٕ چھُس پہاڑن آسان پھیران ژھانڈنہِ یہِ شہادت کَتٮ۪ن چھِ مےٚ میلہِ سعادت پانَس خٲطرٕ ٲسٕس سعادت مگر سانہِ خٲطرٕ تھاوُن دَگ تہٕ ٹاٹھو زیٖزو اَتھ دَگہِ کیٛاہ چھُ محلم یِمن فقراتن سۭتۍ کَر تُہنٛز زحمت تمام اگرچہِ سردار قاسِم سُلیمانی سُنٛد مٲلِس ماجہِ ہُنٛد احترام اللہ اکبر اگر وَنان چھِ ماجہِ ہِنٛدٮ۪ن کھۄرن تَل چھُ جنت کیٛاہ وَنان سردار قاسِم سُلیمانی سٕنٛدۍ سۭتی دَپان ییٚلہِ أمِس موج گُزریٚیہِ أسۍ گٔژھ تعزیت باپتھ یہِ اوس ماجہِ ہِنٛدِ قبرِ پٮ۪ٹھ دوٚپُن پٔکِو بہٕ چھُسو پٔرِو تُہۍ فاتحہ بہٕ چھُسو پیٛاران ییٚلہِ أسۍ گَرٕ وٲتۍ اَدٕ ووٚنُن پَنُن اَکھ خٲطرٕ کیٛاہ خٲطرٕ ووٚنُن دوٚپُن دٮ۪د ٲس کیٚنٛہہ کالہٕ برونٛہہ بٮ۪مار بہٕ اوسُس تَمہِ وِزِ گَرے تہٕ سٮ۪ٹھاہ ٲسٕم آرزوٗ کہِ بہٕ کَرٕ ہا دٮ۪دِ ہِنٛدِ تَلہٕ پٔتِس بوسہٕ مگر زانٛہہ اوسُم نہٕ موقعہٕ میلان کیٚنٛہہ مگر ٲخری لَٹہِ ییٚلہِ مےٚ دٮ۪دِ ہُنٛد مُلاقات اَتھ دٲدِس منٛز نصیٖب سَپدیو یہِ ٲس بٮ۪مار بہٕ اوسُس مۄکھچیٖرا مۄکھچیٖرا دِوان أتھۍ منٛز کوٚرمَس کھۄرَس بوسہٕ پَتہٕ اوسُس پانَس سۭتۍ سَمجھان زہرے کِنۍ کوٚر خۄدایَن دُعا قبوٗل وۄنۍ ما چھُ رۄخصت گژھُن ییٚتہِ مےٚ زیوٗن جنت
مگر مےٚ کَتہِ چھِ پاے میٛٲنۍ دٮ۪د چھِ یوٗتاہ یہِ بار تُلِتھ دُنیِہِچ سختی تُلِتھ یہِ سورُے ماجرا ختم کٔرِتھ ییٚمہِ دُنیا رۄخصت گژھان تہٕ اوس زار زار وَدان اَکھ ٹٹھ ٲسۍ زیو دَپان أمِس اوس سٮ۪ٹھاہ لَگاو فٲطمَے زہرا سٕنٛز مجلِس برپا کَرنٕچہِ ییٚلہِ تہِ فٲطمَے زہرا سٕنٛدۍ یِمَن عیامَن منٛز مجلِس اوس کَران کٲنٛسہِ اوس نہٕ اِجازت دِوان یُتھُے مجلِس چھَنہ مۄکلان چَنٛدٕ منٛز پیٚیہِ کٲنٛسہِ کینٛہہ ژھۄٹہٕ پھوٚل پیوٚو کھٮ۪نہٕ منٛز پیوٚو کینٛہہ یہِ اوس لَژھُل تہِ پانَے تُلان صفٲیی اوس کَران ہَتا وَتہٕ پوٚت بیت الخلا تہِ اوس پانَے صاف کَران پَتہٕ ٲسِس وَنان وَلہٕ حظ أسۍ کَرو دَپان اوسُکھ نہ مےٚ چھُ سٮ۪ٹھاہ ٹوٹھ فٲطمَے زہرا سٕنٛدِ مجلِسہِ خدمت کَرٕنۍ بَس تَتھ ٲسۍ زیو مےٚ کٔر تُہٕنٛز زحمت تَمام بہٕ وَنہٕ ہا أمِس شہیٖد سُنٛد تہِ یُس شہیٖد ایرانَس منٛز یِم بیلسٹِک میزایل بَناوَن وول اوس شہیٖد تہرانی مُقدم سُہ دَپان ہفتہٕ برونٛہہ شہیٖد گژھنہٕ برونٛہہ چھُ خواب وٕچھان خوابَس منٛز کیٛاہ وٕچھُن دَپان خوابَس منٛز وٕچھَم گَٹَے گَٹہٕ تیُتھ پیوٚم حٲبت یہِ اوسُم احتِظارُک موقعہٕ بہٕ موٗدُس مٔرِتھ عام مَلک برونٛہہ کَنہِ سوال پِرٛژھنہِ ووٚنہَم وَن سا کیٛاہ اوٚنُتھ پانَس سۭتۍ وٕنہِ ہیوٚتُم نہٕ بَر زبان کیٛاہ مگر ذہنَس منٛز چھُ سونٛچان کیٛاہ دِمَکھ جواب دَپکھٕ بہٕ اوسُس جنٛگَس منٛز جہاد کَرنہِ درٛامُت دَپکھٕ بہٕ اوسُس مُجٲہِدَن ہٕنٛدۍ پٲٹھۍ لَڑان دَپکھٕ مےٚ ٲس یِم یِم نیکی کَرِمَژٕ ہَتا یہِ تانۍ وَنان دَپان کِنہٕ وَنَکھ اِنقلاب کہِ حِفاظتہٕ باپَتھ چھُ مےٚ بیلسٹِک میزایل بَنومُت دَپان مگر دِلَن دِژٕم نہٕ گوٲہی کینٛہہ مونُم نہٕ دِلَن کینٛہہ یِم کَتھٕ وَننَس کیٛازِ بَر زبان ہیوٚکُم نہٕ ؤنِتھ کینٛہہ کیٛازِ پانسٕے سۭتۍ سوٗنٛچُم دوٚپنَم یِم وَننَم یہِ ٲسٕے ذِمہٕ دٲری اَتھ اوسُکھ نِوان تَنخواہ یہِ اوسُے وظیٖفہٕ کَرٕہَکھ نَے نۄقصان گژھِ ہے پانَس وَنے وَنَکھ تہٕ وَنَکھ کیٛاہ دَپان أتھۍ منٛز عام دِلَس منٛز یِم شہیٖد نہ حظ چھُنہٕ ہٕٹمٕٹَے شہیٖد گژھان کینٛہہ یِمو حظ چھُ یِمَن مجلِسَن منٛز آسان مۄنٛگمُت یِمو حظ چھُ آسان خۄدایَس سۭتۍ اِلتِجا کوٚرمُت دَپان کیٛاہ عام دِلَس منٛز عام یِمَن مَلٲیکَن یِم سوال پِرٛژھَن وٲلۍ چھِ وَنہٕ دَپَکھ مےٚ حظ چھُ اَکوے چیٖز پانَس سۭتۍ اوٚنمُت بہٕ ہا اوسو اِمام حُسینَن مجلِسَن منٛز گژھان بہٕ اوسو اِمام حُسینہِ باپَتھ آہُزٲری کَران ماتَم دٲری کَران ٹاٹھو عزیٖزو دَپان دوٚپمَکھ بہٕ اوسُس فٲطمَے زہرا سٕنٛزِ مجلِسہِ منٛز آسان اللہ اکبر یِمَن بَڑٮ۪ن بَڑٮ۪ن شہیٖدَن چھُ یِہوٚے آرزوٗ فٲطمَے زہرا گژھِ وَساتَت کَرٕنۍ فٲطمَے زہرا گژھِ شفاعت کَرٕنۍ تَلہٕ حظ أسۍ تہِ تُلو اَتھٕ تَمنا کَرو اے دیدی فٲطمَے زہرا واسطہٕ چھُے پنٛنٮ۪ن جوانَن ہُنٛد یِم یَتھ مجلِس منٛز جوان چھِ یِم رَچھُکھ اَظہر بَلا اَسہِ کَر پَنٕنۍ معرفت خۄداے سٕنٛز معرفت اہلِ بیتَن ہٕنٛز معرفت نصیٖب محمد و آلِ محمدَن ہِنٛدِس نَقشہِ قدمَس پٮ۪ٹھ پَکنُک کَر توفیٖق عطا کٕہٕنۍ چیٖز ناگر نصیٖب گژھِ مگر مولا حُسین سٕنٛدٮ۪ن مُصیٖبتَن پٮ۪ٹھ زارو قطار وَدنُک کَر تَمنا قبوٗل بَس ٹاٹھو عزیٖزو تُہٕنٛز زحمت کٔرٕم تَمام فٲطمَے زہرا سلام اللہ علیہ تہِ ییٚلہِ دیدِ اوس نہ رۄخصت گژھُن تٔمۍ کَرِ کینٛہہ ؤصیت رسول خۄدایَس اَکھ ؤصیت ٲس فٲطمَے زہرا سُنٛد تھٲیزَم خیال اللہ اکبر أمی ؤصیت آسہِ ہا رسول خۄداے سُنٛد جِگر کانٛپنومُت جِگر ژوٚٹمُت کیٛازِ یِم چھِنہ حالاتَن پٮ۪ٹھ وٲقِف بیٛاکھ ؤصیت کٔرنَس دوٚپنَس یہِ وَنَے نہٕ ژےٚ کینٛہہ فٲطمَے زہراہٕے سوزُن یہِ وَنَے فٲطمَے زہراہَس آیہِ فٲطمَے زہرا رسول خۄدایَن ییٚلہِ ناد دیُتنَس آیہِ فٲطمَے زہرا سلام اللہ علیہا کیٛازِ رسول خۄدا وَنان شاید ما آسہِ زَنانَن ہُنٛد کانٛہہ مَسلہٕ
مگر دیدی کرنس وصیت بابس ونزی زندگی منز مونگ بہ نہ کیا زندگی منز مونگ بہ نہ کیا مگر مرن وچ سی اباہ منگان یا اباہ بنیزم کفن یوس اباہ جبرائیل نازل گسنی وز چنل سی آسان فاطمہ زہرا انت کاری کیا وصیت کمس امیر المومنین اس آئی وصیت کس سخت اتنا نامہر واقف گسان آئی خدائی سردار قاسم سلیمانی پوک فقط فاطمہ زہرا سدس نقشس وچو عروج کیا آز دپان ازدہام چھ ازدہام چھ سردار قاسم سلیمانی سندس مقبرس مگر میون دل فدا فاطمہ زہرا تم سد قبر نازلی چھن ولکس تہ نون کہین یہ ظلمچ انتہا یل وصیت کرن نا امیر المومنین اس اخ وصیت کرنس دوبنس زینب انن آئی جناب زینب کبرا آئی خدا شہید استان چھ کفنچ ضرورت آسان کیا شہید استان چھ غسلچ ضرورت آسان کیا مگر یہند سید شہادت اس عروج یہند سید شہادت اس وقار وچھو تم کیا وصیت کران تم کیا وصیت کران دوپنس زینب آنن آئی زینب زینب کیا ون دید ون بنائی چھس نہ ہکان یہ بخش تل تلا یہ بخش ان یور بخش ان برہ کن دید کھلو گانڈ اد کڑن پارچ حوال کڑن دوپن زینب باب ساڑی دید کفل لگ گی باب ساڑی دید کفل یہ کیا میون کفن بابس دیز میون کفن بی دوپن بیا بخشان ام من کڑن کفن دن وقت وات آئی خدا کیا تربیت کیا تربیت دوپن وقت وات بھائی جان حسن مجتبہ گچی شہید امام حسین ٹھانڈی کفن یہ کیا چھوئی یہ کیا چھوئی بھائی صبن کفن یہ دیزس دوپن بیا بخش تھوڑن دوپن یہ تن یوکن ام مز کڑن کفن کی ام مز کڑن رسول سند جام ام مز کڑن رسول سند جام دوپن بی وات وقت آ بھائی صب امام حسین ٹھانڈی بھائی صب امام حسین ٹھانڈی بڑ باب جام یہ کیا جام یم دیزس جام اللہ اکبر جناب زینب کبرا امن جامن امانت زینت حفاظت کران واتان سو وز یم وز امیر المومنین دید ہند کفن ٹھانڈان مگر امیر المومنین چھ تازہ تازہ جناب زینب کبرا ژھوپ کرنمس زینب دید ہندس جنازس پیٹھ ود زن کیاز ودن دید چھ منع کورمت نامحرم گھن واقف گھن ام سند دشمن گھن جنازس مز ین یم زانن میان ماج بین کم حال آس جناب زینبس ونمت امیر المومنین مگر اسما ون شروع کر ژھوپ کہن باغ چھن کہن صدا چھن مگر امیر المومنین کور برداشت یل پہلو مبارکس پیٹھ ووتس ات تھود ووت دیوارس تھر دیتن اد باق ٹٹان یا فاطمہ زہرا اللہ اکبر
امیر المومنین چھن برداشت ہکان کرت اسما چھس ونان چے شوری کرنے تک صاحب تم نس ایم اس نی داغ لالو مس کیا یوسن بو مس لالو مس اسن میوسن بو مس بہال کفن دتنس کفن دت حسن حسینس زینب استم مکل سومس آلو دیوان امیر المومنین اس امام حسین ونان اے بابا چکر وشت حسین یہ دید کھلائی نا آگوش دید رٹن نال مت بکس یم دید نش اگر نیہ آگوش کھلائی امام حسین یہ گراو چارے شن لگان فاطمہ زہرا کفن مز نر کھلاو حسنس تو حسینس نالمت رٹان حاطف صدا دیوان اے امیر المومنین قیامت گس برپا اگر نو حسین جدا کران اوئے واویلا قیامت گو ذکر اے عزیزو کیا یہ سا قیامت کڑی کن کربلا مز قیامت یلی ترین ورین ہز معصوم کور شہزادی سکینہ کھم نار پت کربلا کنچ دوان دوان چلان یا بتا یم صدا چھاسان دیوان کیا چھ ونان ژٹ مت حلقہ آئے صدا سکینہ ول بچھ سائی باب پرساس سکینہ بابن کہ وہ نہیں دوپنام میانن شین ونجے اگر تریش دام شو چوان حسین سن تریش دود ایزو یاد کران میانن شین ونجے یل کا مظلوم آشو مران مین مظلومیت ایزو یاد کران اے عزیزو امی ویز آشا قیامت گمس کن قیامت گئی تب سات یل امام حسین سر نازنین نازس پیٹ چھو سوار بین ہند شرن ہند حال چھو وچان یم چھ اسیل یم چھ بیردا ادی چھو امام حسین نیز پٹھ بین ہند حال وچت زارا کتار ودا
kapan mohi bu sarastı larzıca. Sağ olasın.
Sallallahu aleyke ebne Resulillah. Sallallahu alel bakin alel Hüseyin. Ya leytena kunna makum fafuza fawzan azima. Allahumma rzukna ziyaretel Hüseyin. Allahumma rzukna marifetel Hüseyin. Allahumma rzukna meveddetel Hüseyin. Allahumma rzukna şefaatel Hüseyin. Allahumma ec'alna minel bakin alel Hüseyin. اللهم عجل وليك الفرج واجعلنا من شيته وانصاره اللهم اجعل محياي محيا محمد وآل محمد ومماتي ممات محمد وآل محمد اللهم اشف كل مريض اللهم اشف كل مريض اللهم اشف كل مريض اللهم غير سوء حالنا بحسن حالك اللهم اجعل عواقب امورنا خيرا اللهم انصر جيوش المسلمين اللهم انصر قائدنا سيد علي خامنئي بحق محمد واله الطاهرين باري ديگر پنن اسلافن ام واتن تاز مرحومينن بالاخص Şehid Ayetullah Bakır Nimar Ayetullah Mizbah Yazdi Sardar Kasım Süleymani Tıtasının Bavafa Sahtiyen Peru Sure Mubarakay Fatiha.